شو وانا علامة علامة إقبال رحمة الله عليه يمني حلوة خورن منو علامة سن پايغام كياوس يتناوز پر تو ونكناس پومپنٹ شو شو کرا علامة وانا سان حالت كيا گئي دبان برحمن از بطاني تاق خدا راستا تو قرآن از سر تاقه نهادي هيا ام برحمن انا تو تاقس پتن پانون بود سجايت تي كيا قرد ام براقس تي ثود قرآن مجيد تاقس مز باند چہ دون اس قرآن مجید پنہ خطر رہبر تو رہنما کتاب چہ دپ اچھ امی آئین ضرورت وی کی اچھ قوانین ہن ضرورت کی اچھ تگن پن قوانین بن اچھ تو طاقت پہ بند وی ہم تو سجائت پن طاقت پہ صبح شام نظر دیوان صبح شام پوجا کران مگر مین حالت قوم مسلمان ہن یہ قرآن اگر دم خدا رچن رمضان پہ رمضان کن پھر ورنہ نتھ ورس قرآن وچان پتہ ونان علامہ بروہ کن دپان بند صوفی و ملا اشیری ہیا ٹھوک ام صوف راورومت ٹھوک یمو ملہو راورومت ٹھوک یمو پن غلام اشیر ون کمس قیدیس ث بنوک یمو قیدی کیا ون حیات از حکمت قرآن گیری اس قرآن مجید مز نا زندگی پنہا ث تھوک یمو دور دپ قرآن پرن خطر گھنی اردا علم ث کت پارا قرآن ثی مے وہر ووت کران تم دز مے دعوت کران مری کان ژورمی ازم دعوت کران پندہمی ازم دعوت کران ژتجیمی ازم دعوت کران وہر ووت باد ازم دعوت کران بس یم بلائے ولائے چھنا چہ کچھ قرآن سے تھون تعلق ام ملہن تو صوفین تو قرآن نش دور ام قرآن کے پیغام نش دور ام پتہ کر علامہ گلہ کیا ونان دپان با آیتش ترا قاری جزائین است چہ چھ اکے ساتھ پیوان قرآن یاد کم ساتھ چھ قرآن پیوان چھ یاد کہ از یاسین او آسان بمیری یل تہ کانشی آسان بسترس مز امس زو نیران سہ دپان ول سا پریو سورہ یاسین تو تارون اپور یہی ہمارا حال قرآن کے ساتھ علامہ سن پیغام یہ قرآن حیات بخش کتاب یہ سون یقول اللہ جل وعلا کما ورد فی سورۃ شورا بعد اعوذ باللہ من الشیطان الرجیم وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير وقال أيضا في موضع الآخر كما ورد في سورة روم ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اسقنا اللهم اسقنا اللهم اسقنا اللهم اسق عبادك وبهائمك وانشر رحمتك واهي بلدك الميت اللهم اغثنا اللهم اغثنا اللهم اغثنا اللهم اسقنا غيثا مغيثا مريئا نافعا غير ضار آجلا غير آجل اللهم انت الله لا إله إلا أنت الغني ونحن الفقير أنزل علينا الغيث واجعل ما أنزلت لنا قوة وبلاغا إلى حين اللهم اجعل القرآن عظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايات برحمتك يا أرحم الراحمين اللهم رب الناس أذهب البعث اشف أنت شافي اشف أنت شافي لا شافي إلا شفاءك شفاء لا يغادر سقما اللهم إنا أعوذ بك من علم لا ينفع ومن قلب لا يغشى ومن نفس لا تشبع ومن دعوة لا يستجاب لها
اللهم أرنا الحق حقا وارزقنا اتباعه وارنا الباطل باطلا وارزقنا اجتنابه. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عن من سواك. يا حي يا قيوم برحمتك نستغيث. يا ذا الجلال والإكرام يا حي يا قيوم برحمتك نستغيث. آمين يا إله العالمين. أزكس موضوع استشرابت صاحب کا مضمون سیدھی دنیاوی مصائب دنیاوی مشکلات یم کیا چھ یوان یمن ہند ینک تر اسباب کریس بیان تر وجوہات ونیس اخ وجہ یم تہ مصیبت دنیاس مز اکس مسلمانس چھ یوان اکس مومنس چھ یوان یہ ہند خطر آسان آزمائش. اللہ تعالیٰ چھ امس دنیا مز گناہ نش پاک کران اور یہ ہند خطر کفار بنان اور جنتس مز بلندی ہند سبب بنان. دیم سبب کیا چھ اکس مسلمانس مصیبت یوان دنیاوی مشکلات یوان اذیت واتان تکلیف واتان یہ چھ اللہ تعالیٰ سند طرف چین ون یہ رب سند طرف اخ تمبی اخ وارننگ تاکہ اس واپس یمن گناہن اندر مبتلا یمو گناہ نش کرو توبہ اور ربس کرو زار پار استغفار کرو. اور تریم سبب تریم وجہ دنیا اندر کیا چھ مصیبت مشکلات پریشانی اللہ حق سپدان یہ اللہ تعالیٰ سند طرف عذاب آسان جیسے ربن ون سیرو فی الارض فیرو زمینس فقیف کان عاقبت للمکذبین. پت وچھو یمو یہ دین جٹلو یمو سان انبیاء کرام علیہم السلام اپز زان تمن ہند کیا انجام بنو انفرادی اور بحیثیت قوم بحیثیت قوم قومی عاد قومی سمود قومی صالح مدین نوح علیہ الصلوۃ والسلام سن قوم اور انفرادی طور فرعون سمندر غرق نمرود حامان قارون یم دسے پروردگار یت زمین اندر یہ ہند خطر عذاب. گڈنچ کڑی وچ بطور آزمائش آج چھ دیم کڑی اس رب چھ ونا سورہ شورا اندر وما اصابکم من مصیبہ یس تہ مصیبہ اور مصیبہ کری اچھ تعریف یہ گئی پریس کو سو چیز یم سیت اذیت وات انسانس تکلیف وات یہ چاہے قحط سالی ہند شکل اندر آس یہ چاہے تنگ دستی ہند شکل اندر آس یہ چاہے خشک سالی ہند شکل اندر آس یا یہ چاہے بنیل آس طوفان آس واو آس یا اقتصادی بحران آس معاشی تنگحالی آس یم غرض یا یم رنگ تو یم صورت یا آس یم چھ دنیاوی مصائب یم چھ دنیاوی مشکلات. مقصد چھ رب کران بیان فبما قصبت ایدیکم یہ تہندین اتن ہند کرتوت یہ تہ کمت یہ تہ اللہ تعالیٰ سند نعمتن ہند غلط استعمال کورمت و یعفو عن کثیر اور اللہ تعالیٰ چھن واریہن چیزن پہ پکڑ کران کی یہ بعض چیزن پہ رب کران پکڑ بعض چیزن ہند مزہ چھ کھاوان. اگر اللہ تعالیٰ تہندین سارنی گنہن تو ان پہ سزا کر قائم یمن پہ پکڑ کر تیل بچن بعد اتھے پہ رب ونان سورہ رومس اندر زہر الفساد فی البر والبحر خشکی اندر تہ پھہلو فساد اور سمندرس اندر تہ پھہلو بگاڑ یہ کر انسانن بما قصبت ایدی الناس یہ لکن ہند کرتوت لکن ہند اعمال لیذیقہم بعض الذی عملوا اور اللہ تعالیٰ چھو تہ بعض گناہن ہند مزہ یتی چھ کھاوان دنیاس مز سارنی نہ کی کینچن گناہن ہند مقصد چھ اکوئی لعلہم یرجعون تو یہ واپس پروردگارس کن تو یہ واپس اسلامس کن تو گچھو گناہ نشن نادم تو کرو گناہ نشن توبہ تو منگو اللہ تعالیٰ استغفار ممکن چھ کہ اللہ تعالیٰ کر تہ معاف اور تہندین گناہن پہ یہ پتہ پکڑ کرنے کی
ییٚمہِ اُمتُک اَکھ جلیل القدر تابعی، اَکھ عظیٖم مُجاہِد، اَکھ عظیٖم عالم، زاہِد، تقوا شعار، ییٚمِس تاریخ چھِ زانان سیدنا حسن بصری رحمت اللہ تعالیٰ علیہ، اَمہِ ناوٕ سۭتۍ ژور شخص آیہِ، کیٛازِ یِم ٲسۍ علماہن مسلہٕ پرٛژھان، تَوَے اوس بِگاڑ کَم، فساد کَم، اَسہِ بَنیو پرٛٮ۪تھ کانٛہہ پَٹرِ پٮ۪ٹھ مولوی صٲب، اَسہِ آو یہِ دیٖن بازرَن اَندَر وۄنۍ، اَسہِ چھُ پرٛٮ۪تھ کانٛہہ ییٚتہِ وۄنۍ مُفتی، أمِس عالمَس نِش گٔے اَکھ وفد آو، اَکھ شخص آو، أمۍ کٔر شِکایت، دوٚپُن حضرت اَسہِ حظ گوٚو مسلہٕ، مسلہٕ کیٛاہ گوٚو؟ اَسہِ حظ چھِ گَرَس اَندَر تنٛگ دٔستی، أسۍ وَنو آز أزچہِ شکلہِ منٛز معٲشی بحران حظ چھُ، رِزقَس اَندَر بےٚ برکٔتی حظ چھِ، یوٗتاہ زینان فِکرے نہٕ حظ چھِ تَران یہِ کوٚت چھُ گژھان، اِمام حسن بصری رحمہ اللہ کَران بیان، استغفار کٔرِو، بیٛاکھ وفد آو، بیٛاکھ شخص آو، أمۍ کٔر بیٛاکھ شِکایت، دوٚپُن حضرت اَسہِ حظ چھُ مسلہٕ، اَسہِ حظ چھِ اولادَن ہِنٛدِس حقَس منٛز دُعا ضوٚرَتھ، مسلہٕ کَتھ حظ چھُ، اولادٕے چھُنہٕ، شُری چھِنہٕ، أمِس شخصَس تہِ ووٚن اِمام حسن بصری رحمتہ اللہ تعالیٰ علیہن استغفار کٔرِو، ترٛیٚیِم شخص آو، أمۍ تہِ کٔر شِکایت، أمۍ ووٚن حضرت بہٕ حظ چھُس باغَس اَندَر کٔمی لَبان، دۄہ کھۄتہٕ دۄہ حظ چھِ باغ خۄشِک گژھان، باغَس نہ حظ چھُنہٕ سُہ مٮ۪وٕ یِوان کینٛہہ، باغ نہ حظ چھُنہٕ سُہ فصٕل دِوان کینٛہہ، أمِس تہِ فرمووُکھ یہِ حسن بصری رحمتہ اللہ تعالیٰ علیہن، فرمووُکھ استغفار کٔرِو، اور بیٛاکھ شخص آو حسن بصری رحمتہ اللہ تعالیٰ علیہس نِش، دَپان حضرت خۄشِک سٲلی حظ، قحط سٲلی حظ، روٗدٕے نہٕ حظ پٮ۪وان، یۄس اَسہِ وٕنکیٚنَس حالت چھِ اِجتِمٲعی حالت، أمِس تہِ فرمو حسن بصری رحمتہ اللہ تعالیٰ علیہن استغفار کٔرِو، اَتٮ۪ن چھُ پَنٕنیو طالبہِ علمو منٛز اَکھا پَنُن حضرت اوٚتامہِ آو اَکھ وفد، یِمو کٔر خۄشِک سٲلی ہِنٛز شِکایت، یِمن تہِ ووٚنوُ تۄہہِ استغفار کٔرِو، رۄبَس کٔرِو زارپار، گۄنہَن پٮ۪ٹھ گٔژھِو نٲدِم، گۄنہو نِش یِیِو باز، توبہٕ کٔرِو، اَمہِ پَتہٕ آو بیٛاکھ وفد، یِمو کٔر گَریلو حالاتَن ہِنٛز تنٛگی ہُنٛد اَمِچ شِکایت، یِمن تہِ فرمووُ تۄہہِ یِہوے جواب، بیٛاکھ آو تٔمۍ ووٚن فصلَس مُتعلِق، زِراعتَس مُتعلِق، باغَن مُتعلِق، غرض یِم ژۄشوَے یِم شِکایت آیہِ ژۄشوٕنی دِتُو تۄہہِ کُنُے جواب، حسن بصری رحمہ اللہ کَران بیان، یہِ دیُت نہٕ مےٚ پنٛنہِ ذاتہٕ سۭتۍ، چھِ اِمام قُرطُبی اَنان رحمہ اللہ سورہ نوح کِس تفسیٖرَس منٛز، دوٚپُن مےٚ دیُت نہٕ یہِ پنٛنہِ ذاتہٕ سۭتۍ جواب، یہِ چھِ اللہ تعالیٰ وَنان سیدنا نوح علیہ الصلوۃ والسلام سٕنٛدِ زبانہِ مُبارکہٕ، سیدنا نوحَس نِش ییٚلہِ قوم آو تِمو کٔر یِہوٚے شِکایت، دوٚپُس أسۍ حظ گٔے قحط سٲلِم مُبتلا، اللہ تعالیٰ ہَن حظ رُکو ہیٚرِ وۄنۍ روٗدٕے، اللہ تعالیٰ نہ حظ چھُنہٕ برسات برساوانٕے، اَسہِ کیٛاہ بَنہِ، اَمہِ ساتہٕ گٔے نہٕ آیتِ بینات یِم نوح علیہ الصلوۃ والسلام پنٛنہِ زبانہِ مُبارکہٕ ادا کَران، فَقُلْ تُسْتَغْفِرُوا رَبَّكُمْ اِنَّهُ كَانَ غَفَّارًا، مےٚ ووٚن پَتہٕ یِمن اللہ تعالیٰ ہَس منٛگِو معٲفی، استغفار کٔرِو، پَنٕنٮ۪ن گۄنہَن پٮ۪ٹھ گٔژھِو نٲدِم، پَنٕنٮ۪و گۄنہو نِش یِیِو باز، اِنَّهُ كَانَ غَفَّارًا، سُہ چھُ سٮ۪ٹھاہ بخشَن، تۄہہِ ییٚمہِ قٕسمٕکۍ گۄناہ چھُو آز تام گٔمٕتۍ، ژیر گوٚو نہٕ کینٛہہ، ؤلِو یِیِو سُہ دامَن ہٮ۪تھ، ؤلِو یِیِو یِم گۄناہ ہٮ۪تھ، اللہ تعالیٰ کٔرِو یِمن معاف، اَمہِ پَتہٕ کَران رۄب بیان، أمۍ کیٛاہ ووٚن یِمن، یُرسِلِ السماء علیکم مدرارا، وٕچھو وۄنۍ استغفارَس کَم فوایِد کٔرۍ ذِکر، ییٚلہِ اِنسان نٲدِم گژھِ گۄناہو نِش باز یی، چاہے تِم اِنفرٲدی لیولہِ پٮ۪ٹھ آسن یا اِجتِمٲعی سطحَس پٮ۪ٹھ آسن، ییٚلہِ قوم یی یِمو گۄناہو نِش باز، اللہ تعالیٰ دی ژور چیٖز، گۄڈنیُک چیٖز یُرسِلِ السماء علیکم مدرارا، اللہ تعالیٰ برسایو موسلہٕ دار بارِش یۄس تُہٕنٛدِ خٲطرٕ نفع بخش آسہِ، أسۍ تہِ چھِ وٕنکیٚن أتھۍ مُصیٖبتَس اَندَر، أسۍ تہِ چھِ اِجتِمٲعی طور، تُہۍ وٕچھِو حالت کیٛاہ چھِ، یہِ چھُ کشمیٖر، اور وٕنکیٚنَس چَلان 10 جنؤری، راتھ 10 جنؤری کہِ دۄہ اوس سانہِ وادی اَندَر 14.5°C، اور اَمہِ مُقابلَس منٛز اگر تُہۍ دِل وٕچھِو دہلی، یہِ چھِ محکمہٕ موسمیات یِم رِپوٹ اَسہِ دِوان، راتھ اوس دہلی اَندَر تَتہِ اوس 13.5°C، اور اگر تُہۍ لُدھیانہ، اَمرِتسَر، چنٛدی گڑھ یِم علاقہٕ وٕچھِو تَتہِ اوس 9.5-10 تانۍ ڈِگری سیٚلسِیَس، گوٚو کٔشیٖرِ ہُنٛد موسم گوٚو وۄنۍ دِلہِ منٛز تہِ برونٛہہ،
ہیر رُکو اللہ تعالیٰ یہ سوری روٗد أسۍ یتھ منٛز شیٖنٕکۍ آسان مُنتظر روٗدٕکۍ آسان مُنتظر اور یِہوے حالت گٔے اَسہِ تہِ اَسہِ چھُ سیٚود تَران فِکرِ کہِ حالات کَتٮ۪ن چھُ مسٲیِل کَتٮ۪ن چھِ یی کوٚر رۄبن سیدنا نوح علیہ الصلوۃ والسلام سٕنٛدِ زبانہِ مُبارکہِ یہِ بیان گۄڈنیُک چیٖز ییٚلہِ تہِ استغفار کٔرِو اللہ تعالیٰ کیاہ برسایہِ آسمان پٮ۪ٹھ برسایہِ موٗسلہٕ دار بارِش یُس تُہنٛدِ خٲطرٕ نفع بخش آسہِ دوٚیِم چیٖز یۄس شکایت حسن بصری رحمہ اللہ نِش آیہِ اَ گٔے کیاہ سٲری حظ تَتھ تہِ جواب استغفار دوٚیِم کران رۄب بیان وَیُمْدِدْکُمْ بِأَمْوَالٍ وَبَنِینَ اللہ تعالیٰ کٔرِو تُہۍ مدد مدد مُراد گوٚو اِضافہٕ برکہ اولادن اَندر بیاکھ شخص آو نہ حضرت نسل نہ حظ نسلس منٛز حظ وٕنکیٚنس یہِ پٲٹھۍ معاملہٕ کیازِ آز چھِ اَسہِ سٲنۍ حالات تُہۍ وٕچھِو بَچن ہُنٛد معاملہٕ کیاہ چھُ واریاہ بِچار مول موج یِمن تَمنا کہِ تِمن گژھِ آسُن اولاد تِم محروٗم اَمہِ چیٖز نِش کٲنٛسہِ زیادٕ کھۄتہٕ زیادٕ اکھ یا زٕ کٲنٛسہِ نہٕ بِلکُل تہِ کِہینۍ اللہ تعالیٰ وَنان ییٚلہِ تُہۍ استغفار کٔرِو اللہ تعالیٰ کٔرِو تُہۍ مدد کَمہِ سۭتۍ اللہ تعالیٰ فرماوان وَیُمْدِدْکُمْ بِأَمْوَالٍ یہِ گٔے ہُتھ شِکایتہِ جواب اَسہِ نہ حظ چھُنہٕ باغ دِوان برابر کِہینۍ اَسہِ نہ حظ چھُنہٕ زِراعت نیران برابر کِہینۍ اللہ تعالیٰ کٔرِو مدد برکہ کٔرِو تُہنٛدِس مالَس اَندر وَبَنِین بیٚیہِ دِیِو اولاد اولادو سۭتۍ کٔرِو تُہۍ مدد اولادو سۭتۍ کٔرِو تُہۍ برکہ وَیَجْعَلْ لَکُمْ جَنَّات بیٚیہِ کھارِ تُہُنٛد باغ تُہنٛدٮ۪ن باغن آسہِ رونق تُہُنٛد فصٕل دِن برابر تُہُنٛد یِم زٔمیٖن یِم دِن فصٕل برابر وَیَجْعَلْ لَکُمْ اَنہارا بیٚیہِ کَرِ اللہ تعالیٰ جٲری یِم کَلہٕ اور یِم ژور چیٖز مِلن صرف أکِس بُنیادَس پٮ۪ٹھ ییٚلہِ تُہۍ پنٛنیو گۄنہو نِش توبہٕ گٔژھِو ییٚلہِ تُہۍ پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ نٲدِم گٔژھِو ییٚلہِ تُہۍ اللہ تعالیٰ سُنٛد دامن رٔٹِو ییٚلہِ تُہۍ یہِ دُنیٲوی سٲری یِم گۄناہ ترک کٔرِو اللہ تعالیٰ ہَس کٔرِو زار پار رۄبا اَسہِ چھِ اجتمٲعی سطحس پٮ۪ٹھ تہِ اِنفرٲدی سطحس پٮ۪ٹھ تہِ گۄناہ گٔمٕتۍ أسۍ چھِ گۄنہَن اَندر مُبتلا أسۍ کَرو توبہٕ ییٚمہِ اُمتُک اَکھ جلیٖل قدر اَکھ عالِم زاہِد تقوا شعار ییٚمِس تاریٖخ چھِ زَنان سیدنا فُضیل بِن عیاض رحمتہ اللہ تعالیٰ علیہ کہِ ناوٕ سۭتۍ تۄہہِ چھو پَتہ یہِ فُضیل بِن عیاض کیاہ اوس حِلیت اولیا کہِ حوالہٕ چھِ یہِ کَتھ یہِ اوس بوٚڑ بارٕ ڈاکوٗ یہِ اوس لُٹیر یہِ اوس کٲفلن کُن سیٖزنِس لُٹاوان یوٗتاہ بہادُر اوس یہِ مگر کٲم ٲسٕس کٲفلہٕ لُٹاوان اَکہِ دۄہ درٛاو کٲفلہٕ اکھ اور اَمہِ پَتہٕ چھِ یِم کٲفلہٕ وٲرۍ کَران پانہٕ ؤنۍ اَکھ أکِس سۭتۍ کَتھ اور مُلاقات گوٚو فُضیل بِن عیاض رحمہ اللہ سۭتۍ یِمن چھَنہٕ پَتہ اَسہِ منٛز چھِ فُضیل یِم چھِ اَکھ أکِس وَنان ہے ییٚتٮ۪تھ پٔکِو تیزٕے پَہمَتھ کیٛازِ یَتھ علاقَس منٛز چھُ اَکھ رَہزَن اَکھ لُٹیر اَکھ ڈاکوٗ سُہ چھُ کُنسٕے زٔنِس سٲرسٕے کٲفلَس لُٹاوان لِہذا ییٚتٮ۪ن پٔکِو تیز یہِ بوٗزِتھ فُضیل بِن عیاض رحمہ اللہ یہِ چھِ یِمَن منٛز بوزان اَمہِ پَتہٕ چھُ آمُت کینٛژھا رِوایتَن اَندَر یہِ ہَسا پِگلیو أتنی یہِ ہَسا نَرمیو أتنی دوٚپُن وٕچھ لُکھ کیٛاہ چھِ مےٚ مُتعلِق رِمارکٕس دِوان مےٚ کیٛاہ گوٚو بیٛاکھ اَکھ رِوایت چھِ أمِس مُتعلِق آمٕژ أمۍ کٔر یِمَن دعوت دوٚپنَکھ آز گوٚو شامُک کھٮ۪ن سانہِ أمۍ کٔر سٲرسٕے کٲفلَس دعوت أمۍ ییٚلہِ دعوت دِژ أتھۍ دعوتَس منٛز چھُ شخص اَکھ یہِ چھُ قۄرانہِ مجیٖدٕچ تِلاوت کَران سورہ الحدیٖد رۄب فرمان اَلَم یَعنی لِلَّذِینَ آمَنُوا أَن تَخْشَ قُلُوبَهُمْ لِذِکْرِ اللّٰهِ کیٛاہ وَنہِ آو نہ سُہ وقت مومِنَن ییٚلہِ تِم اللہ تعالیٰ سٕنٛدِ اَمہِ ذِکرِ سۭتۍ قۄران سۭتۍ ییٚلہِ تِہِنٛدۍ دِل نَرمَن یِتُے بوزُن فُضیل بِن عیاض رحمہ اللہ سُنٛد دوٚپُن پَروَردِگارا مےٚ آو سُہ وقت أزکہِ پٮ۪ٹھ چھُس بہٕ توبہٕ کَران وۄنۍ بَنہِ نہٕ فُضیل بِن عیاض رَہزَن اَکھ قۄرانہِ مجیٖدٕچ آیت اَسہِ چھُ پوٗرٕ قۄرانہِ مجیٖد اَسہِ چھِ شےٚ ساس یا زایِد آیتہِ بَیِنات أسۍ چھِ اجتمٲعی طور پِٹان وٕنکیٚنَس أسۍ چھِ اِنفرٲدی طور پریشان وٕنکیٚنَس اَسہِ چھِ مصایِبو نال وولمُت وٕنکیٚنَس مےٚ ؤنۍ تو سانہِ وادی منٛز کُس چھُ سُہ گۄناہ یُس نہٕ وٕنکیٚنَس چھُ اَسہِ یہِ نالہٕ مٔتہِ روٚٹمُت شِری گٔیو ٲسۍتھٕے بِدات گٔیے ٲسۍتھٕے خُرافات گٔیے ٲسۍتھٕے اَتھ سۭتۍ سۭتۍ بے حیٲیی بے شرمی اور پٮ۪ٹھ چھِ یِمن یِمن بانڈن یِوان بَڑٕ ایواڈ دِنہٕ اور یِمن بانڈن چھِ یِوان بَڑٕ اِکرام کرنہٕ یِم چھِ یِوان پیش کرنہٕ قومٕکۍ ہیٖرو یِمن چھِ اِنٹرویو کرنہِ گژھان تُہۍ ؤنۍ تو تۄہہِ کِتھ پٲٹھۍ کٔروٕ اَتھ بالی وُڈس ہالی وُڈس ٹرالی وُڈس منٛز پَنٕنۍ اینٹری تۄہہِ کوٗتاہ کشمکش پیٚوٕ کرنہِ ییٚلہِ قومَس آو ہاونہٕ یہِ بانڈ یہِ رَنڈٕ یا یہِ رٔنڈی یا باسہِ کہِ ہیٖرو ہیٖرویِن پیش کرنہٕ قوم چھِ کران یِمنٕے کاپی بے حیٲیی اَندر ٲسۍ برونٛٹھ بے شرمی اَندر برونٛٹھ اور ییٚتہِ چھِ گژھان وۄنۍ موسمے بہارا جشنے بہارا اور لال چوکَس منٛز آیا سٲنۍ کٲشِر چھِ گژھان توٚتَتھ اور پَتہٕ چھِ یِمے کٲشِر وَنان دَپان نِو یِیَر سیلِبریشن حظ چھِ
ہے أسۍ حظ چھِ تَتٮ۪تھ جشنِ بہارا مَناوان اور یَپٲرۍ یِمَے کٲشِر کَران شِکایت دَپان اِقتِصٲدی طور حظ کَمَر پھُٹمُت اَسہِ حظ ظٲلِم بادشاہ اَسہِ حظ نیوٗکھ پرٛٮ۪تھ کانٛہہ حق ییٚتہِ أسۍ حظ ژۄپٲرۍ وٕنکٮ۪نَس تٔنٛگی اَندَر مگر کُس گۄناہ چھُ سٲنِس قومَس اَندَر یُس نہٕ أسۍ وٕچھان چھِ اَمہِ مٔزیٖد وٕچھو اَخلٲقی بَدکٲری اَخلٲقی بِگاڑ سٲنِس معاملَس اَندَر ذٔخیٖرٕ اَندوزی جال سٲزی اَکھ أکِس دھوکہٕ دیُن کیوٗریٹِو سٔروے گٔے نہٕ وٕنہِ أسۍ مٔشِد کینٛہہ کُنہٲٹھَن کَرورَن ہِنٛز بہتر یِمَے میٖڈیا رِپوٹٕس اللہ تعالیٰ بہتر زانان یہِ چھُ کٲشُر کٲشرِس پھَساوان سٔروے ہِنٛدِس ناوَس پٮ۪ٹھ اور اَمہِ پَتہٕ چھِ سِکیم گژھان شیٹھَن شیٹھَن لَچھَن بٔلکہِ کَرورَن منٛز چھِ یہِ گژھان سوٗد خوٗری یَتھ سوٗد خوٗری پٮ۪ٹھ اللہ تعالیٰ تہٕ تٔمۍ سٕنٛدۍ رسول علیہ الصلوۃ والسلامن جنٛگ کوٚر فرمووُکھ یہِ چھُو جنٛگ تُہۍ کَران یار علی جنٛگ کوٚر اللہ تعالیٰ تٔمۍ سٕنٛدۍ رسول علیہ السلامن مُبتلا أتھۍ اَندَر بِلکُل گَرٕکۍ یِمَن چیٖزَن اَندَر کۄرَپشَن رِشوَت خوٗری بددیانتی لوٗٹ کھسوٗٹ قتلو غارت غرض مےٚ ؤنۍ تو کُس اکھ گۄناہ چھُ یُس نہٕ سانہِ وادی منٛز چھُ گژھان اور اَمہِ پَتہٕ چھُ یِہوے کٲشُر دِوان وٮ۪دار دَپان حضرت روٗدٕے نہٕ حظ پیٚوان حضرت یہِ حظ اوس وَندٕ آسان یَتھ منٛز اوس شیٖن پیٚوان یہِ شیٖن کوٚت گوٚو یہِ روٗد کوٚت گوٚو أسۍ نہ حظ چھِنہٕ پھٕٹان کینٛہہ أسۍ چھِنہٕ نَرمان کینٛہہ کَمبَر پھوٗٹ اَسہِ حالاتو سۭتۍ مَسایِبو سۭتۍ مُشکِلاتو سۭتۍ مگر دِل چھِنہٕ پھٕٹان ژور چیٖز کٔرۍ بیان رسول اکرمو صلی اللہ علیہ وسلم ییٚلہِ یِم ژور چیٖز تۄہہِ اَندَر یِن تُہۍ ہا پیٲرۍزیو نَمَن نَمَن عذابَن مےٚ ؤنۍزیو پَتہٕ یہِ حدیٖث بوٗزِتھ حظ کیٛاہ یِم چھِنہ سانہِ سوسایٹی اَندَر کیٛاہ یِم چھِنہ کٲشِر معاشرَس اَندَر یہِ حدیٖث چھَنہ سُنَن یِمنٕے ماجَس اَندَر اور یہِ حدیٖث چھِ حسن درجُک حدیٖث مُبارک راوی چھُ سیدنا عبداللہ بن عمر رضی اللہ تعالیٰ عنہما بیان فرمو رسول اکرمو صلی اللہ علیہ وسلم مہاجرن ہِنٛدۍ چھِ جماعت مہاجر گوٚو یِمو مکہ پٮ۪ٹھ مدیٖنہ ہجرت کٔر یا معشر المہاجرین کیٛازِ یِمن چھِ امہِ اعتبار فضیٖلت دیٖنہٕ خٲطرٕ ترٛوو یِمو مال عیال سورُے ترٛووُکھ پتھ کُن یہِ چھِ یِمن فضیٖلت اللہ تعالیٰ تہِ ووٚن صابِ کوٗن الاولون من المہاجرین یِمن کٔرٕکھ نسایا ییٚلہِ کٲنٛسہِ نیکوکارَس اعلیٰ اِنسانَس افضل اِنسانَس نصیحت یی کَرنہٕ بِل اولا یِم اَمہِ کھۄتہٕ ڈاوُن چھِ آسان تِم چھِ آسان محتاج زیادٕ اَمہِ نصیحتٕکۍ فرموکھ خمسُن عزب تُلے تِم بِہِن نہ ییٚلہِ آو پانٛژو چیٖزو سۭتۍ تُہۍ یِیِو آزماونہٕ اعوذ باللہ ان تدرکوہن نہ مگر اللہ تعالیٰ چھُس بہٕ پناہ منٛگان رۄب مہٕ کٔرنو تِمن پانٛژن چیٖزن پانٛژن آزمٲیشن منٛز مُبتلا پانٛژھ چیٖز ییٚلہِ اُمتَس اَندَر یِن پانٛژھ چیٖز ییٚلہِ تۄہہِ منٛز نموٗدار گژھن رۄبَس چھُ سو پناہ منٛگان تِم پانٛژھ چیٖز مہٕ گٔژھِن لم تظہر الفاحشۃ فی قوم قط ییٚلہِ اکھ قومَس اَندَر اعلان یا طور فحٲشی گژھِ فاسِق فٲجِر بے حیٲیی اُریٲنی بدتمیٖزی یا چھِ سوشَل میٖڈیاہَس پٮ۪ٹھ عیام اَتھ آسَن سٲری نظارٕ کَران یا چھِ لال چوکَس اَندَر عیام اَتھ آسَن کٲشِر نظارٕ کَران یا چھِ گلی گلی کوچہِ کوچہِ وٕنکٮ۪نَس عیام وہ ہم دیکھ رہے ییٚلہِ فحٲشی بے حیٲیی بے شرمی عام تۄہہِ اَندَر گژھِ تیٚلہِ کَتھ پیٲرۍزیو حتا یوٗلِنو بِہا اعلان یہِ گژھِ الا فشا فیہم الطاعون والاوجاع التی لم تکن مدد فی اسلافہم اللہ تعالیٰ کٔرِو تِمن وبٲیی بٮ۪مارٮ۪ن اَندَر مُبتلا یِم نہٕ تُہٕنٛدیو اسلافو تہِ آسہِ بوٗزمُت کینٛہہ ناو آسہِ نہٕ تِمو بوٗزمُت اَسہِ چھُنہٕ کووِڈ 19 زیادٕ دوٗر کینٛہہ حظ اَسہِ چھِ وٕنہِ تہِ تِم مُصیٖبت وٕچھان أسۍ چھِ وٕنہِ وٕچھان تِم اٮ۪پیڈمِک بٮ۪مارِ تِمہٕ بٮ۪مارِ یِم وبٲیی بٮ۪مارِ چھِ تِم آیہِ یَتھ قومَس اَندَر وجہ چھُ یہِ چیٖز شرعی طور بے حیٲیی ییٚلہِ عام گژھِ ییٚلہِ اُریٲنیت عام گژھِ ییٚلہِ سٲنۍ بٔچی ہَسپَتالَس منٛز تہِ ویٖڈیو تُلِتھ ریٖلٕز آسہِ بَناوان ییٚتٮ۪ن ہَسپَتالَس منٛز یہِ وٕچھان چھِ ماجہِ بیٚنہِ یِم چھِ بٮ۪ڈَس پٮ۪ٹھ دَراز کُس نوجوان چھُ یہِ چھُ بٮ۪ڈَس پٮ۪ٹھ دَراز اَتٮ۪ن تہِ ییٚلہِ نہٕ دِلہٕ پھٕٹہِ کِہیٖنۍ یہِ بَنایہِ اَتٮ۪ن ریٖل اور پَتہٕ یی سوشَل میٖڈیاہَس پٮ۪ٹھ لایِک تہٕ شِیَر کَرنہٕ خٲطرٕ یِتھِس قومَس کَرِ اللہ تعالیٰ تعاوُن چٮ۪ن بٮ۪مارٮ۪ن اَندَر مُبتلا دوٚیِم کوٚر بیان رسول اکرمن صلی اللہ علیہ وسلم فرمُک وَلَم یِن قُسُل مِقیال وَل میٖزان ییٚلہِ ناب تولَس منٛز کٔمی کٔرِو ییٚلہِ ڈٔنڈی ٲسِو اَکھ أکِس ماران ییٚلہِ دھوکہٕ دِہی ٲسِو اَکھ أکِس کَران فرٛاڈ وۄنۍ چھِ سِکیم أسۍ وَنان وۄنۍ چھُنہٕ فرٛاڈ لفظ باسان تیوٗتاہ مُشکِل وۄنۍ چھِ سِکیم باسان کیٛاہ تھام چھُ کُس تام لفظ چھُ یہِ کیٛاہ تھام چھُ گوٚمُت سۄ کُنہٲٹھَن کَرورَن ہِنٛز سِکیم ٲسِتھ
سۄ بیٚیہِ کانٛہہ ڈِجِٹَل سِکیٖم ٲسِن یا عام طور وٕچھتو وٕنکیٚنَس سٲنۍ معاملات سون لین دین، ہر کانٛہہ چھُ یَتھ اَسناس اَندَر مےٚ چھُ بیٚکِس تٲرِتھ پَنٕنۍ گَرٕ کھارٕنۍ، مےٚ چھُ بیٚکِس تارُن اور پَنُن عیالَس پَکناوُن، پَنُن رِزِق بَڑاوُن، مگر بیٚکِس چھِ آسان یہِ دھوکھٕ، کٔمِس پٮ۪ٹھ کَرو بروسہٕ؟ کَتٮ۪ن کَرو بروسہٕ؟ ییٚتہِ ٲسۍ دُکاندار 5 رۄپیہِ چیٖزَس پٮ۪ٹھ تہِ 5 قسم ہاے، کٕنَن وول 10 رۄپیہِ چیٖزَس پٮ۪ٹھ تہِ 10 قسم ہاے، مےٚ چھَس یہِ پَتہ کہِ بہٕ چھُس یہِ اَپُز قسم ہاوان، یہِ تہِ چھَس پَتہ، ییٚتہِ چھُنہٕ قسمو وَرٲے وۄنۍ سودہٕے چَلان، ییٚتہِ چھِنہٕ جال سٲزیو وَرٲے وۄنۍ سودہٕے چَلان، ییٚلہِ حظ تُہۍ ڈٔنڈی مٲرِو، اَکھ أکِس دھوکہٕ دِیِو، لین دینَس منٛز کٔمی کٔرِو یا ذٔخیٖرٕ اَندوزی کٔرِو، چیٖز تھٲیِو ڈَم، ریٹ چھُ وٕنکیٚنَس کَم پَہمَت، یُتھُے یہِ ٹایم واتہِ بہٕ ترٛاو یورٕ پَنٕنۍ سَپلاے، اَتھ گژھِ ریٹ زیادٕ، یہی ہوتا ہے۔ اور کٲشُر قوم تہِ چھُنہ، یہِ چھِ اکھ بامبٕرۍ قوم، أمِس چھُ معموٗلی وَنان یہِ گوٚو یہِ لِفافَس سیدان پَتہٕ پیٹرول پَمپَن پٮ۪ٹھ، أمِس چھُ باسان بوٚڑ چیٖز چھُ یی مےٚ گژھِ کوتٲہی بَس پیٹرول روزِ پَتہٕ دُنیاہَس منٛز، غذا چھُنہٕ أمِس یاد کینٛہہ، حیا چھُنہٕ أمِس یاد کینٛہہ، باقٕے چیٖز چھِنہٕ أمِس یاد کینٛہہ، مگر پیٹرول چھُنہٕ أمِس مَشرف گژھان۔ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، وَلَم یَن کُسُل مِکیال وَل میٖزان، ییٚلہِ چھوٚن تُلِو، چھوٚن دِیِو، دانڈی ڈٔنڈی مٲرِو اکھ أکِس، دھوکہٕ دِنٕچ آسوٕ نِیت اکھ أکِس، یاد حظ تھٲیزِ اِلا اُخِزوٗ بِسِنیٖن، اللہ تعالیٰ کٔرِو کَتھ سٲلِمَن مُبتلا، یی چھُ وجہ۔ قومَس منٛز چھِ اجتِمٲعی طور یِمے چیٖز، یِمے اوصافو سۭتۍ چھِ أسۍ مُتصِف، اللہ تعالیٰ رُکو ہیٚرِ روٗد، اللہ تعالیٰ رُکو ہیٚرِ شیٖن، بیٚیہِ فرمووُکھ وَشِدَّتِ الْمَعُونَة، معٲشی تنگی کَرِو، اِکنامِکَل کرٛنٛچ گژھِو، جی ڈی پی گژھِ ماینَسَس منٛز، اور یہی ہماری حالات ہے، ہر کانٛہہ چھُ وٮ۪داو دِوان، دَپان تُہۍ وٕچھِو حظ بیسِک نیسَسِٹیٖز آف لایف، یِم ضروٗریاتہِ زِندگی ٲسۍ تِم کوٚت واتنٲیِکھ، اور یورٕ چھِ اِنسان تِمَے 100 کَماوان، 500 کَماوان، 1000 کَماوان، یورٕ وٕچھِو زِندگی ہِنٛدۍ اخراجات کِس ناوَس پٮ۪ٹھ کۭتیاہ چیٖز گٔے، اللہ تعالیٰ کٔرِو معٲشی تنگی منٛز مُبتلا۔ بیٚیہِ فرموکھ وَجَوْرِ سُلطان عَلَیْہِم، اور یُس زَن حُکُمرانَن ہُنٛد ظُلُم آسہِ یہِ آسہِ تۄہہِ پٮ۪ٹھ، اَتھ منٛز چھِ اَسہِ شرح کَرنٕچ ضوٚرَتھ، اَتھ چھَنہٕ وضاحت کَرنٕچ ضوٚرَتھ کیٚنٛہہ، تۄہہِ آسہِ کَمبَر پھُٹرومُت أمۍ ظُلمَن، اور یہِ آسہِ نہٕ تۄہہِ حُکُمران پَنُن کیٚنٛہہ، حدیٖثَس منٛز چھُ آمُت لفظ وَلَمٕے، اَتہِ چھُ آمُت لفظ وَجَوْرِ سُلطان عَلَیْہِم، بادشاہن ہُنٛد جور ظُلُم زیادتی آسہِ تۄہہِ پٮ۪ٹھ۔ اور ترٛیٚیِم کوٚرُکھ بیان وَلَم یَم نہ اُس زکات اَم والِم، ییٚلہِ تُہۍ زکات رُکٲیِو، ییٚلہِ تُہۍ مالَس پَنُن حق دِیِو، اِلا مُنہِ اُل قطرہ مِنَ سما، اللہ تعالیٰ رُکایے اکھ آبہٕ پھیوٚر تہِ آسمان پٮ۪ٹھ، اکھ آبہٕ پھیوٚر، اونلی وَن ڈراپ، روٗدٕ چھَنہٕ کَتھٕے، اکھ پھیوٚر ترٛایہِ نہٕ، وۄنۍ ؤنۍ کَتھ تیٚلہِ کیٛازِ منٛزٕ پیٚوان؟ حدیٖثَس منٛز آو وَلو لل بہایِم، اگر نَے جانور آسان، اگر نَے جانور آسان، لَم یِم تُر، اللہ تعالیٰ برسایے نہٕ یہِ روٗد تہِ کِہیٖنۍ، مگر مُمکِن اَسہِ چھِ یِہِنٛدِ جانوَر ہِنٛدِ بدولت اَسہِ مِلان، سانیو گۄناہو یہِ بدولت رُکیو یہِ، مگر جانوَرَن ہِنٛدۍ بدولت چھِ اَسہِ مِلان۔ اَمہِ پَتہٕ کوٚرُکھ ژوٗرِم چیٖز بیان وَلَم یَن قُضوٗ عہدَ اللہِ وَعہدَ رسوٗلِ، ییٚلہِ تُہۍ رۄبَس سۭتۍ وعدٕ کٔرمٕتۍ پھٕٹرٲیِو، ییٚلہِ تُہۍ تٔمۍ سٕنٛدِ رسول علیہ صلاتُ وَسلامَس سۭتۍ وعدٕ کٔرِتھ پھٕٹرٲیِو، اَسہِ کَتھ وعدَس تھوٚو پاس، مِن حیث القوم حظ کَرو أسۍ کَتھ، مِن حیث القوم، مِن جمیع الاقوام، بحیثیت قوم کَرو أسۍ کَتھ، کَتھ رۄب سٕنٛدِس وعدَس کوٚر اَسہِ پاس، کَتھ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس سُنتَس حدیٖثَس سۭتۍ کوٚر اَسہِ پاس، اَسہِ کۭژاہ دَگا بٲزی کٔر، أسۍ کۭتیاہ جالساز بَنے اَتھ شریعتَس سۭتۍ، أسۍ کۭتیاہ غدار بَنے اَتھ شریعتَس سۭتۍ، اَسہِ یہِ وَننہٕ آیو اَسہِ کوٚر اُلٹہٕ، تیٚلہِ کیٛاہ گژھِ؟ فرمُت اِلا صلی اللہ علیہ عدوٗوَن مِن گَرِہِم، اللہ تعالیٰ کٔرِو دُشمَنَن تۄہہِ پٮ۪ٹھ غٲلِب، مگر سُہ دُشمَن آسہِ نہٕ تۄہہِ منٛز کینٛہہ، سُہ آسہِ وۄنۍ غٲر، أمِس چھُ واریاہ پَنُن ایٚجَنڈا، آر ایٚس ایٚس ایٚجَنڈا، مُسلمان کُس ایٚجَنڈا، مےٚ چھُ مُسلمان ییٚمہِ دھرتی پٮ۪ٹھ گالُن، مےٚ چھُ مُسلمان ییٚتہِ رام نام پَرناوُن، مگر ژٕ چھُکھ توتہِ ہامہِ ہام مِلاوان، دَپان کینٛہہ نہ حظ چھُنہٕ پَرواے، مَفادٕ موٗجوٗب، معموٗلی دُنیٲوی کُنہِ غرضہٕ موٗجوٗب، معموٗلی کُنہِ عہدٕ تہٕ کُرسی موٗجوٗب، ژےٚ چھُے کَمبَر پھٕٹرومُت أمۍ دُشمَنَن، دُشمَن تہِ چھِ یِم پَچھانان، مگر دُنیٲوی مَفاد خٲطرٕ چھُ یِمَے أتھۍ یِوان، ژےٚ چھِتھ أچھ وَچمَژَن تٔمِس شُتُر مُرغہٕ سٕنٛدۍ پٲٹھۍ، ییٚلہِ سیٚکہِ منٛز چھُنہ طوٗفان یِوان حظ کُنہِ ڈیزٲٹَس منٛز، سُہ لَگاوان کَلہٕ سیٚکہِ منٛز، دَپان شاید طوٗفان ژَلہِ اَپٲری، اَسہِ چھُ تی گوٚمُت، طوٗفان چَلان ژۄپٲرۍ، أسۍ لَگاوان بیٚبِس منٛز کَلہٕ، دَپان پَرواے چھُنہٕ، یوٗت کال اَسہِ وارٕ وارٕ بیٚیہِ مٔزیٖد ذٔلیٖل چھِ کَران،
حکومتی سطحس پہ اللہ تعالیٰ کرو تم حکمران مسلط یم نو تہ اندر آسان کی غور آسن وجہ کیا چھ وجہ چھ یل تہ غداری کر دینس ست یل تہ غداری کر اللہ تعالیٰ تن رسول علیہ الصلوۃ والسلام سی اور پونچم چیز کور بیان رسول اکرم صلی اللہ علیہ وسلم وما لم تحکم ائمتهم بکتاب اللہ یل نو تو مسلمان حکمران اللہ تعالیٰ سند کتاب مطابق فیصلہ کرن ون مسلمان حکومت ہند ناؤ دان مسلمان ملکن نظر کس حالت ونکن کس تتر بتر تیل کیا کر رب العالمین ویتخر بما انزل اللہ الا جعل اللہ باسهم بینهم پان ون لڑائی اللہ تعالیٰ یمن اچھا ہمسائے ملک ونکس حالات سیاسی حالات نظر تل پان ون ثون تہ گھنو سول وارز تہو اکس کھان تہو اکس زاگان یل تہ حکمران اللہ تعالیٰ سند کتاب مطابق فیصلہ آن کر اقوام متحدہ مجھے اروندہ شہ شیٹھ ملک اس رجسٹر مگر حالت کیا سن تو حیثیت کیا سن تک غصہ اس سیل بڑ حدیث من فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو کہ پٹ پوچھ آسان سمندرس وڑان ات آبس پہ تیرہ اچھن وزن آسان یہ اس گوت اسو اکھ ہت پنچہ کرور اور اک کرور اچھے یہود یہ کر ناک میں دم اور ونکس تہ کترائی رات سان مسلمان تو سن مسلمان ممالک آ شنگت اور ہم ان تہ پہ بحث کران کہ امس خلاف پہ اہس کی ون کہین اور مصیبت یہ چیز سرکاری مولوی اور تم حلو خور یم آج اہس دپا اہسا بزرگانی دین ہند ناوس پہ اک بوڑ بار تمو کورمت حالانکہ ہمیں دکان کھولمت ہے عالمس گئی غلطی امس گو الفاظ انتخاب غلط دہ لٹ معافی منگان دل سان یہ ونان ہے بہت ربس تہ معافی منگان قومس تہ معافی منگان مے گئی الفاظ غلط مچھ عقید میر سید علی ہمدانی رحمت اللہ تعالیٰ متعلق مچھ عقید اولیاء کرام متعلق مگر یہ حلو کھور چھ بچن خطر تیار کیا امس حلو کھورس دپو یل این آئی ٹی سری نگرس مز ناموس رسالت پہ کت گئی ثت تمہ وز کت وقت بوڑھ امس حلو کھورس ونو یل صدیق اکبر سندس خلافت انکار آو کر مسجد من تمہ وز کت چون یہ وقت بوڑھ اور آج ٹھیک یاد پہ یت حلو کھانا ہندس ناوس تھی یاد پہ بس بزرگانی دین ہند کھڑ پونچ المیہ ہے یہ ولہ المیہ اور شرکن تہ بتن تم نال وولمت خرافات تم نال وولمت برہ کر بہ ذکر حل علامہ کیا متعلق ونان رحمہ اللہ اللہ تعالیٰ کرن تمہ مغفرت علامہ حض رحمت ست ولنس علامہ کیا یہ اچھا امیج ہومت ملحان ہز اور صوفین ہز اور پہ یہ دعوے دار بس اولیاء کرام ہند کھڑ پونچ مے گھس نا برداشت ٹھیک حلو کھانا ہندس ناوس چھ شرکچ فیکٹری ترام ہندس ناوس اور یمس عالمہ عیز خدمت الفاظ ہند انتخاب گو غلط تہ لا تعداد ممبرن پہ گھان الفاظ نا تھی حدیث رسول ست مذاق کر تھی قرآن مجید چن آیاتن ست مذاق کر اور ناو بہ سا چھو سیف گاڈر کمیک اولیاء کرام یہ دھوکہ ہے قومس گھس امہ دھوکہ من نبر نیر اللہ تعالیٰ کرو زار پار رب العالمین یہ کیا سا رت بوز ات مزے پہلو خاص کر گنہ مسائل کہ اس کمن اجتماعی گنہن منکس مبتلا ربا ہمو گنہ نش دش نجات ربا ہمو گنہ نش بچاؤ اہس ربنا تقبل منا انک انت السمیع العلیم الحمد للہ الذی وحدہ الصلاۃ والسلام علی من لا نبی عبادہ خطبہ اولا سندر اس بوزان بلکہ اچھی صاحب کا جمعہ پہ مضمون یم تہ دنیاوی مصیبت مشکلات اذیت تکالیف واتان یم کیا آخر اخ پہلو وچ اس کہ یہ مومنس خطر سا آزمائش اللہ تعالیٰ چھ چھلان یم گنہ یہ بطور کفار بنان اور جنتس من درجاتن ہند بلندی ہند سبب اور دوم وجہ چھ یہ مصیبت کیا سو گو یہ چینوین وارننگ تمبی رب سند طرف تھی گنہس من مبتلا بہ ہاؤ تہ لکٹ لکٹ عذاب مز دم پہ بنل ہٹ مز رکے آسمان رود شین ترائی نقت پہ کہین مز یہ بیان طوفان اقتصادی تنگی گھس معاشی تنگی گھس نسلن ہز تنگی گھس لعلہم یرجعون مگر مقصد چھ اگر تھی واپس آئو تھی بچو بڑے عذاب نش اللہ تعالیٰ کرو تھی پنہ نعمت عطا یہ کت باوان کہ کیا وجوہات کہ اجتماعی طور من حیث القوم اچھا اللہ تعالیٰ ونکس پن رحمت بارہ رکم یہ شین اس ضروری اس یت ونس مز پیون
یہ کیا رکو پروردگار یا من حیث القوم اس کم گناہ چھ کران یمن گناہ ہند بنیاد پہ کم وبال چھ یوان اس تات پہ کت کران اخ حدیث کور ات مند ذکر ات مند چور چیز بیان کر کے رسول اللہ صلی اللہ علیہ وسلم فرما اگر یم چور چیز آئے امتس اندر قومس اندر اللہ تعالیٰ کر نمن نمن عذاب اندر گرفتار اتھے پہ فرموک سورہ نور کے حوالہ اللہ تعالیٰ کران بیان ان الذین یحبون ان تشیع الفاحشہ تم لوگ یم یسان آسن بے حیائی گج پھیلن بے شرمی گج پھیلن فی الذین آمنوا ایمان والین اندر لہم عذاب علیم تہند خطر چھ دب تلن وول عذاب پھر دنیا وال آخرہ دنیا مز تہ آخرت مز تہ گو فحاشی پرموٹ کرن ول فحاش یتس تو اریون یتس پرموٹ کرن ول اللہ تعالیٰ وون دنیا مز تہ بناو کم صاحب عبرت اور آخرت مز تہ دمک بہ عذاب اس تراو حالاتن پہ نظر بس بار بار یہ چیز حض ذکر کر سکولس مز کلچرل پروگرام کس ناوس پہ ریکریشنل پروگرام کس ناوس پہ انٹرٹینمنٹ پروگرام کس ناوس پہ یا امی نیبر نمن گارڈنن اندر موسم بہار آئی موسم سرما اس موسم خزان یہ الگ الگ پروگرام اور یمن پروگرام من آسان سازو سنتور اس اوتام یہ کر حلو کھورن ہز کت یہ الفاظ سخت حض مگر کرہن ماز انسان دزان کیا میر سید علی حمدانی رحمت اللہ علیہ گڈ ام سند مقام کم گڈ رسول اللہ صلی اللہ علیہ وسلم سند مقام نامو سے رسالت پہ چھ کہین گا مگر یور بزرگن ہندس ناوس پہ تو بڑ پمپ اینڈ شو کر اور یم ساتن تم صاحبن بدعتی نوٹ کھور یت ممبرس پہ یمو شریعت سی مذاق پتہ ووک خلقن بہ ووک کل فخار تشریح امی وز گو نمس غرت وقت بورڈ آو نا امی وزن پھالس اندر حرکت من یل نوٹ کھور یت ممبرس پہ سات سنتورس متعلق فرمو رسول اکرم صلی اللہ علیہ وسلم یاد تھو یل قومس اندر زنا ریشم سات سنتور سمجھو حلال کیا کر اللہ تعالیٰ کونو قردتن والخنازیر اللہ تعالیٰ بنائے پتہ یت امتس من کیسن افرادن پز کیسن بنائے کھنزیر حدیث مبارک نوٹ کاری ممبرس پہ اچھا پرابلم مگر اولیاء کرام ہند ناوس پہ دکان چلان اور اتن ون اے بہ کر یہ برداشت اور کیا کرک نا برداشت ٹھیک گوڑ تہذ تعلیمات کیا تمہ توحید سی مالا مال چنے توحید کن چاہے صرف مجھے تو پراٹ کھانا یہ ناوس پہ اور بے حیائی اس پھیلائے جشن بہار کس ناوس پہ کلچرل پروگرام کس ناوس پہ سوشل میڈیا پہ دت رب بنائک یہ عبرت ناک سزا اور قیامت مز تک عبرت ناک سزا آخری چیز یت پہ بس کرو ورنہ وار چیز ون وقت مکلو اس سو گئی اجتماعی حالت سن یہ پہ اللہ تعالیٰ فرماوان سورہ طہس اندر ومن اعرض عن ذکری یعنی اس کیا گو کیا وجوہات اس کیا چی من مصیبت مز مبتلا ونکس اس کر پھٹو اس کر یمو واپس ومن اعرض عن ذکری اس تہ میانی امس ذکر نش اعراض کر امس کیا ووک فائن لہو معیشت زن کا یہ کرو نا معاشی تنگی مز مبتلا رزقس مز کروس کمی وہی تو ہماری حالت اکنامکل کرائسس ونحشرہ یوم القیامۃ الاعمی اور قیامت کے دوہ اون کیا ام کور سانس قرآن سی ان رخ سلوک ونان علامہ اقبال رحمت اللہ علیہ یمن حلوہ کھورن ون علامہ سن پیغام کیا اس یت ناوس پہ تو ونکس پمپ اینڈ شو کر علامہ ون سانی حالت کیا گئی دپان برہمن از بتانے تا خدا راستہ تو قرآن از سر تا قی نہادی ہیا ام برہمن تھو طاقس پہ یہ پن بت سجت ٹھیک کیا کورت ام برعکس ٹھیک تھوت قرآن مجید طاقس من بند ٹھیک زونت نا قرآن مجید پنہ خطر رحبر تو رہنما کتاب ٹھیک دپت اس امی عین ضرورت وی کھین قوانین ہن ضرورت کی اس تگن پن قوانین بنائیں اس تھو طاقت پہ یہ بند وی ہم تھو سجت پن طاقت پہ صبح شام نظر دیوان صبح شام پوجا کران مگر مین حالت قوم مسلمان ہند یہ قرآن اگر دم خدا رچن رمضان پہ رمضان کن پھر ورنہ نتن یہ ورس قرآن وچان پتہ ونان علامہ برہ کن دپان بندے صوفی و ملا اشیری
ہے ژٕ چھُکھ أمۍ سُے راورومُت، ژٕ چھُکھ یِمو مُلہو راورومُت، ژٕ چھُکھ یِمو پَنُن غۄلام أسیٖر چھِ وَنان کٔمِس حظ قٲدِیَس، ژٕ بَنووُکھ یِمو قٲدی. کیٛاہ ووٚنہوے؟ حیاتِ اَز حِکمَتِ قُرآن نگیٖری، یُس ژےٚ قۄرانہِ مجیٖدَس منٛز ٲسٕے نہ زِندگی پَنہا، ژٕ تھووُکھ یِمو دوٗر، دوٚپ ہے قۄران پَرنہٕ خٲطرٕ گژھنہٕ یہِ آسٕے اَرداہ علم. ژٕ کَتہِ پَرَکھ قۄران؟ ژٕ ٲسۍ مےٚ وُہُر ووت کَران تَمہِ دۄہ ٲسۍ مےٚ دعوت کَران، مَری کانٛہہ ژوٗرمہِ ٲسۍ مےٚ دعوت کَران، پَنٛدہٲیمہِ ٲسۍزیٚم دعوت کَران، ژَتجیٖمہِ ٲسۍزیٚم دعوت کَران، وُہُر ووت باد ٲسۍ مےٚ دعوت کَران، باسا یِم بَلاے وَلاے ژھٕنان، ژےٚ کَتہِ چھی قۄرانَس سۭتۍ تھاوُن تعلُق؟ أمۍ مُلہَن تہٕ صوٗفیَن تھووُکھ ژٕ قۄران نِش دوٗر، أمۍ قۄران کہِ پیغام نِش دوٗر. اَمہِ پَتہٕ کَران علامہ گِلہٕ کیٛاہ وَنان، دَپان آیتَش تُرا کارِ جُزا اِنیٖس تہِ، ژےٚ چھی اَکے ساتہٕ پیٚوان قۄران یاد. کَمہِ ساتہٕ چھی قۄران پیٚوان ژےٚ یاد؟ کہِ اَز یاسیٖنے او آسانے بمیٖری، ییٚلہِ ژےٚ وۄنۍ کانٛہہ چھُے آسان بِسترَس منٛز أمِس چھُنہٕ زُو نیران، ژٕ چھُ دَپان وَلہٕ سا پٔرِو سورہ یاسیٖن تہٕ تارُن اَپور. یہی ہمارا حال قۄران کے ساتھ چھُ علامہ سُنٛد پیغام. یہِ قۄران چھِ حیات بخش کِتاب، یہِ چھِ سون